واریاہ گرٕ چھِ مےٚ تِم وٕچھمٕتۍ، بہٕ زانکھ تِم، ییٚتہِ سانیو کوریو گرُک ماحول کوٚر تبدیٖل۔ بہٕ زانن سُہ گرٕ تہِ، یتھ گرس منٛز 24 گنٹن اوس شراب آسان۔ کٔژن گنٹن؟ 24 گنٹن۔ 2 بجے، 2:30 بجے رٲژ توٚر خاندارنہِ خاندارس، دوٚپنس، اکھ ان ژٕ میون سورُے سۄن، چٲنۍ مہر، یہِ کینٛژھا مےٚ مالنیو دیُتمُت، وٲرویو دیُتمُت، اکھ ان سُہ، بیٚیہِ ان ژٕ تیٖل، بیٚیہِ ان ژٕ ماچِس، مےٚ تہِ کر ژٕ أتھۍ سۄنس منٛزٕے زالنُک کردار پیش۔ سۄ ٲس دیٖندار کوٗر، تٔمۍ بنٲو یہِ اکھ حکمت اکھ، سٹریٹجی اکھ۔ تٔمۍ دوٚپُس خاندارن، کیازِ؟ دوٚپنس، بہٕ تہِ أنِس تقدیٖرن چٲنِس ڈیکس، مٔڑنِس، بہٕ تہِ بنییَس چٲنۍ زوجہ۔ پگاہ تام آسہٕ بہٕ چٲنِس بچہٕ سٕنٛز موج۔ مگر ییٚلہِ یہِ میون بچہٕ نٮ۪بر نیرِ صُبحس، أمِس ونن سٲری، یہِ گوٚو شرٲبۍ سُنٛد نیٚچُو۔ میانہِ خٲطرٕ چھِ بٔڑ قیامت تمہِ ساتہٕ، ییٚمہِ ساتہٕ میٲنِس بچس ونن، یہِ چھُ کٔمۍ سُنٛد نیٚچُو؟ شرٲبۍ سُنٛد نیٚچُو۔ امہِ برونٛہہ تہِ مےٚ وٕچھنایہِ سُہ دۄہ، پروردگار، بہٕ کرٕ پننہِ زندگی ہُنٛد خاتمہٕ، مگر کر چانے اتھٕ، ژٕے کر مےٚ ییٚمہِ دُنیا رۄخصت۔ بس یِہوٚے ٲس گٔڑی۔ 2:30 بجے رٲژ یا 2 بجے رٲژ، پتہٕ چھُ مےٚ تٔمۍ ووٚنمُت، تٔمۍ ہمشیرن، دوٚپُن، أمۍ دوٚپ، کڑ پنُن اتھٕ، وعدٕ چھِ أسۍ یہِ کران۔ أزکہِ بعد یتھ بُرٲیی منٛز بہٕ اوسُس، تتھ بُرٲیی منٛز وٕچھکھ نہٕ ژٕ دُبارٕ خاندار کینٛہہ۔ اگر از وٕچھُن تٔمۍ سُنٛد خاندار، تٔمۍ سٕنٛدِس خاندارس کُن نظر دِنہٕ پتہٕ چھُ پٔزۍ پٲٹھۍ باسان، بہٕ چھُس ولی اللہ سۭتۍ کلام کران۔ کٔمِس سۭتۍ چھُس کلام کران؟ سُہ چھُ ریش، سُہ چھُ وضع قطع، ڈیکس چھُ نمازن ہُنٛد نشان۔ اگر بہٕ ونہٕ تہجدُک نشان، گِران تہِ گژھِ نا؟ کوٗر ہیٚکہِ گرُک ماحول بدلٲیِتھ، نیٚچُو ہیٚکہِ گرُک ماحول بدلٲیِتھ۔ ٲخری کتھ بوٗزِو ییٚمہِ خطبٕچ۔ بینکس منٛز چھُ خاندار، خاندارِنۍ أنۍ دیٖندار رۄبن أمِس بینکس منٛز یُس خاندار چھُ۔ ییٚلہِ گۄڈٕنِچی راتھ چھِ، ترٛٮ۪ن چیٖزن تھپھ کرُن تہٕ امہِ پتہٕ دُعا پرُن، یہِ چھُ دیٖن ہیٚچھناوان۔ نوٚو غلام أنِو ڈیکس، کٔرِہُس تھپھ تہٕ دُعا پٔرِو۔ خاندارِنۍ کٔرِو ڈیکس، کٔرِہُس تھپھ تہٕ دُعا پٔرِو۔ نٔو سوٲرۍ أنِو ڈیکس، کٔرِو تھپھ تہٕ دُعا۔ گۄڈٕنیُکُے مُلاقات چھُ خاندارس خاندارنہِ سۭتۍ۔ خاندارِنۍ ؤژھٕس، دوٚپنس، أنِس بہٕ تقدیٖرن چٲنِس ڈیکس مٔڑِتھ وٕنکیٚنس، مگر اجازت چھُمہٕ؟ بہٕ آسہٕ ہا مالنے انان، چانہِ اتھٕ کھٮ۪مہٕ ہا نہٕ بہٕ کینٛہہ۔ دوٚپنس، کیازِ؟ دوٚپنس، ژٕ چھُکھ بینکٕچ نوکری کران، مےٚ چھُ حدیث بوٗزمُت، رُشوتس سوٗدس گواہ روزن وول، لیکھن وول، دِنہٕ وول، رٹن وول، یِم سٲری چھِ کتھ منٛز؟ لعنت اللہ۔ بہٕ ہٮ۪کہٕ نہٕ یہِ غذا، مےٚ چھُ وٕنیُک تام پننِس جسمس حلال غذا دیُتمُت، أنِس بہٕ تقدیٖرن چٲنِس ڈیکس مٔڑِتھ، مگر غذا کھٮ۪مہٕ نہٕ بہٕ چانہِ کمایہِ ہُنٛد۔ بات جو دل سے نکلتی ہے اثر رکھتی ہے، پر نہیں مگر طاقت پرواز رکھتی ہے۔ مہلت دیہم صُبحن تام، خاندار چھُس ونان گۄڈٕنِکِس مُلاقاتس منٛز۔ وٕچھ دیٖندٲری کتھ چھِ ونان، گۄڈٕنِکسٕے مُلاقاتس منٛز بدلووُن پنُن خاندار۔ مہلت دیہم صُبحس تام۔ بس صُبحن کرٕ بہٕ فراغت حٲصِل، دۄشوے بٲژ کرو مٔزوٗرۍ، حلال کماوو، پنُن بچہٕ تہٕ پنُن عیال تہِ بناوہون حلال کھٮ۪نہٕ وول۔ بس امہِ پتہٕ چھنہٕ وۄنۍ اتھ گرس مزید واز پرنٕچ ضروٗرت۔ أمِس بنے بٔڑ واز خان پنٕنۍ خاندارِنۍ۔ مول ہیٚکہِ، موج ہیٚکہِ، بیٚنہِ ہیٚکہِ، بوے ہیٚکہِ، جوان ہیٚکہِ پننِس گرس تبدیٖل کٔرِتھ۔ کھارپوٗرِس منٛز چھِنہٕ یِم مثال نَیہِ۔ ییٚتہِ چھُ سانیو گوٚبرو تبدیٖلی أنمٕژ، سانیو کورٮ۪و تبدیٖلی أنمٕژ۔ یہِ ماحول چھُ مزید مستحکم تہٕ مضبوٗط کرنٕچ ضروٗرت۔ پنٕنۍ پنٕنۍ علاقہٕ چھِ یِتھے پٲٹھۍ دیٖندار بناونٕچ ضروٗرت۔ وۄنۍ وٕچھ اَسہِ واریاہ پٮ۪ٹھ آیہِ أسۍ واپس، مگر دیٖنس منٛزٕے یوت چھُ اطمینان، دیٖنس منٛزٕے یوت چھُ سکوٗن، دیٖنس منٛزٕے یوت چھِ عزت، دیٖنس منٛزٕے یوت چھُ وقار۔ رۄپیہِ تہِ وٕچھ واریاہ، منصب تہِ وٕچھ واریاہ، نوکری تہِ وٕچھ واریاہ، دینار تہِ وٕچھ واریاہ، مکان تہِ وٕچھ واریاہ، فیکٹری تہِ وٕچھ واریاہ، کمپنی تہِ وٕچھ واریاہ، مگر جوں جوں دوا کی مرض بڑھتا گیا، جوں جوں دوا کی مرض بڑھتا گیا۔ اگر دود چھُ یژھان بلراوُن پننہِ سوسائٹی، تیٚلہِ چھُ دیٖنُک ماحول قٲیِم کرُن۔ شراب نِش تہِ بچہِ، زہرٕ نِش تہِ بچہِ، بد اخلٲقی نِش تہِ بچہِ، بے شرمی نِش تہِ بچہِ۔ مبارک چھُ یِمن جوانن۔